مےٚ کٔر یِمن جوڑٮ۪ن طاقت۔ اوے، زارٕ پار کوٚر یِمن کیٛاہ لگہِ؟ تو پھر یہاں کیوں؟ یہاں کیوں؟ یہاں کیوں؟ اس کے باہوں میں، اس کے باہوں میں، کس کے باہوں میں؟ باہوں باہوں میں، اس کے باہوں میں، اس کے باہوں میں، باہوں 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 میں، کس کے، کس کے باہوں میں، باہوں۔ اے، کوٚرمُت کیٛاہ چھُنہٕ دُیُن؟ کَتہِ اوسُکھ، بم گٔیو؟ بم ناو گٔیہِ۔ تیٚلہِ اوسُکھ کَتہِ؟ یہِ کَتہِ گٔیی حالت؟ پیٹرولس۔ پیٹرول ییٚتہِ کیٛاہ زہر بوتل، ییٚتہِ کَتھ کیُتھ اوس پیٹرول؟ مےٚ نَے تَران فِکرِ، اَسہِ کیٛاہ گَبٮ۪ن اوسا ترٛاوُن؟ گَبٮ۪ن نا، مےٚ دوٚپ ہُتھ گیسَس بَرو۔ برباد آسہِ نَے پاورَس پٮ۪ٹھ کانٛہہ چیٖز تہٕ پیٹرولٕچ چھَنہٕ کَتھٕے۔ وۄنۍ ییٚلہِ اَڑوَس ووتُس نا، اَتہِ اوس ناکہٕ بٔنٛدی۔ بہٕ نا ترٛووُس تَتہِ، پَتہٕ وَنے مےٚ چون ایڈرَس۔ میون نا، وۄنۍ چھا سٲری SSP صٲب مےٚ دوس۔ بہٕ اوسُس 4-5 کِلوٗمیٖٹر پوٚکمُت، مگر تٔمۍ پھِرُس پَتہٕ واپسٕے، دوٚپُن، ہے، یوٗرۍ وَل۔ کیٛازِ چھےٚ میون ناو بوٗزُتھ؟ اَوا۔ پَتہٕ مٔنٛگۍ نہٕ معٲفی۔ دوٚپُن، معٲفی۔ نہ، اوٚتام چھِکھ زٕے ٹاس ترٛٲوِتھ، تھوٚمُت نہٕ مےٚ کِہیٖنۍ، تھوٚو پَرٕ۔ دَپ ژٕ میٛٲنِس ناوَس۔ اَوا، تٔمِس سۭتۍ راو رو مےٚ پٔتمہِ لَٹہِ، اَوَے چھُ تٔمِس ژٕے آمُت اَتھِ۔ تٔمِس چھِ مگر أدٕر کھَل چھے کٔرمٕژ، نو؟ مگر ژٕ چھُکھ تٔمۍ ؤکیٖل نیوٗمُت تٔتھی بَنٲوِتھ کوٹ، کیٛاہ چھُے نہٕ شوٗمُت، نو؟ نہ، بَس لَگاو تیٚلہِ ؤکیٖل لَگاو۔ کِہیٖنۍ تہِ، ژےٚ نَے پَرَے روٗدُے کینٛہہ، زَہر بدلہٕ۔ نیرن کوٚت چھُ کورِ ییٚلہِ نہٕ بہٕ درٛاس؟ یہِ ہا گژھِ آسٕنۍ گۄردٕ۔ اگر بہٕ نیرٕ، بیٚیہِ یہِ مورٕ فِٹ فاٹ۔ اچھا۔ بہٕ چھُسو چٲنۍ پٲٹھۍ، ژےٚ آسٮ۪کھ یورٕ گوٚمُت نٮ۪تہٕ کال ہیوٗ ژھُنمُت کلہٕ تال کُن۔ پانہٕ چھُکھ تھٲیِتھ یہِ تۄمبَکھ نَرِ کَلہٕ چھُکھ تھاوان ییٚتہِ بۄن کُن، پانَے گٔژھۍ زِ تیٚلہِ مےٚ کَتہِ مےٚ زانن یِم سٲری، مےٚ زانن یِم سٲری۔ کانٛہہ پُلسہٕ وولا وٕچھتن ژٕ، یُس مےٚ برونٛٹھ کَنہِ کَرِ اۭں، تٔمِس چھِ پَیی یہِ کَرِ شاہ بنٛد۔ بیٚکلا، Director of Education, Police Department، سُہ گوٚو مےٚ دوس۔ بہٕ دَپان، ژٕ کیٛازِ آوُکھ پَتہٕ برونٛٹھٕے رِٹایر بُہری؟ اَدٕ زہر باد کوٚر مےٚ۔ بہٕ نا اوسُس نہٕ اَصلی پُلیٖس ڈِپارٹمنٹَس منٛز۔ آ۔ بہٕ اوسُس سِریٖکَلچَرَس منٛز، یَتھ بہٕ اوسُس یِمَن جاڑِ کُلٮ۪ن آب واب دِوان۔ وۄنۍ گوٚو زان اوسُم یِمَن سۭتۍ تہِ۔ سون ڈِپارٹمنٹ گوٚو ساروی کھۄتہٕ کھٔسِتھ، أسۍ چھِ پٲٹھۍ کینٛہہ بَناوان۔ مگر میٛٲنۍ نصیحت ہو چھےٚ یِہوٚے۔ کیٛاہ ہو؟ بہٕ ہا اوسُس جوان، یہِ مےٚ اورٕ کُن نیرَکھ، ژٕ چھُکھ نہٕ وۄنۍ بُزرگٕے۔ ژےٚ ہا باسیوُے چون مول زہریا ہُتُے یہِ؟ بہٕ چھُس دَپان۔ مےٚ ہا چھُ یاران یِمَن سۭتۍ، بیٚیہِ لاگہِ مےٚ کانٛہہ اَتھٕ۔ نوکری نِش چھَلناوَن تٔتھی اَتھٕ۔ لَگَے اَتھ یِم داب دِتھ ژےٚ پرٛٮ۪تھ ساتہٕ، بہٕ وٕچھِ ہا، تَلہٕ وۄتھ نیر۔ مےٚ اوٗرۍ نیرنُے چھُ۔ اَوا، نیر۔ بہٕ نیرٕ اوٗرۍ، مےٚ پیوٚو ویٹرنری پٮ۪ٹھ نیُن ووٚژھ۔ اَوا۔ رُک جا، رُک جا، چاچا، رُک جا، رُک جا، رُک جا۔ ماسک کدھر ہے، ماسک؟ ماسک دکھا۔ ادھر۔ یہ کیا ماسک ہے؟ یہ ماسک نہیں ہے۔ لاک ڈاؤن ہے نا؟ ادھر ہے نا لاک ڈاؤن ادھر؟ تو پھر آپ کیوں چلتے ہو؟ ہے، SSP صاحب دوست۔ کیا دوست ہے؟ دوست۔ نہیں، وہ دوست ووست نہیں ہے۔ ماسی، ادھر واپس جاؤ، واپس جاؤ، واپس جاؤ۔ نیچے اترو۔ نیچے اترو۔ بائیک نیچے اتر۔ سٹینڈ پہ، سٹینڈ پہ۔ نیچے اتر، نیچے اتر۔ اور نہیں، وہ کن سر یلہٕ ترٛاو۔ نیچے اتر، نیچے اتر، نیچے۔ ماسک کدھر ہے، ماسک؟ ماسی سری نگر میں۔ لاک ڈاؤن ہے نا؟ ہاں۔ تو پھر یہاں کیوں؟ لاک ڈاؤن ہے نا؟ یہاں کیوں؟ ادھر یہاں کیوں؟ بینکس پٮ۪ٹھ۔ کہاں بینکس؟ یہاں کیوں؟ بینک پہ۔ آ جاؤ، آ جاؤ۔ جائیں گے، جائیں گے۔ موڑو گاڑی، گاڑی موڑو۔ موڑ نا گاڑی، موڑ۔ موڑ رہا ہوں۔ موڑ، موڑ، جلدی، موڑ جلدی۔ اے، مڑے سر۔ موڑو، موڑو، موڑو۔ مڑ رہے ہیں، مڑ رہے ہیں۔ ادھر آ جا، ادھر آ جا، واپس، واپس۔ کہاں جانا تھا آپ کو؟ او، مجھے جانا ہے ادھر، بینک پہ، بینک پہ۔ کیوں، کیوں، کیا کام ہے ادھر؟ اے، ٹانگ میں درد ہے۔ اور بینک اور ٹانگ، اس میں کیا، یہ کیا بولتے ہیں ادھر، ادھر، ادھر؟ گلوکوز لگائیں گا ادھر۔ او، وہاں بینک میں تھوڑی گلوکوز لگاتا ہے۔ تو ادھر پیسے لائیں گا نا۔ او نہیں، واپس مڑو یار، واپس مڑو۔ مڑے، مڑے۔ ہاں، مڑا، مڑا جلدی واپس۔ میں موڑے گا نا۔ ہاں، مڑ نا۔ موڑے گا، موڑے گا۔ مڑ، تو کہاں جانا ہے؟ یہاں سے مڑو۔ مڑ گیا۔ اور کسے گوائی لے یپٲرۍ۔ لمو، لمو پیچھے۔ اچھا۔ بار بار لمو۔ آپ کو کس نے بولا اس پہ چڑھنے کا؟ نیچے، نیچے۔ دفع جا، دفع۔ جا رہا ہوں نا سر۔ دفع جاؤ۔ کدھر جانا ہے؟ نوتوان ہے۔ کدھر جانا کدھر ہے؟ ہسپتالس پہ جانا۔ ماسک کدھر ہے آپ کی؟ نہیں ہوا کورونا وائرس۔ کیا کورونا ہو گیا؟ نہیں ہوتا ہے، پچھلے سال بھی نہیں ہوتا ہے۔ کیا ہوتا ہے کورونا وائرس؟ آپ کو پتا ہے کتنے مر گئے؟ ہاں، بہت۔ کورونا وائرس سے بہت مر گئے۔ اندر بیٹھو یار، اپنے اپنے گھروں میں۔ پہرس کھنڈس ہی کام آتا ہے۔ کیا پہرس کھنڈس کام آتا ہے؟ ادھر۔ کل جانا، کل کھلا ہے۔ کاو دیکھو، سفید۔ ہاں؟ اوئے، مہرا، سفید ہے۔ کیا، کدھر ہے؟ ادھر ہے، لنج پہ۔ یہ چالاکی دکھاتا ہے۔ لنج پہ ہے۔ وہ دکھائی نہیں دیتا ہے۔ غور سے دیکھو، غور سے، غور سے دیکھو۔ اے لنگہٕ، اے لنگہٕ بھاے۔ اما اورے گٔے یور تیل تھکان تھکان، وۄنۍ گژھِ وارٕ کارے، مےٚ چھِ سخ فِکر أمِس ٹوٹھ کھری۔ وۄنۍ زہرٕ باد کوٚر یہِ، وۄنۍ کیٛاہ وۄکھ لَٹہِ، لَٹہِ، لَٹہِ۔ وۄنۍ دَپ پَتہٕ دِ پٮ۪ٹھٕ ژٕ تہِ۔ وارٕ کارے اکھ ہو۔ بیٚیہِ نالہٕ نکھٕ تہِ۔ بہٕ دَپان پانہٕ کَڑِ نی تٔتھۍ۔ آ، زہرٕ باد مےٚ تھپھ کر۔ زخم تٮ۪نٛگلن تہٕ پٮ۪ٹھو بوزِ ہس۔ اصل پٲٹھۍ، اصل۔ بہٕ اوسُس دَپان، ژےٚ گژھِ نَے تٔتنی گاڈٕ کھارنہِ۔ یِم گژھن جانہٕ مرگ گژھٕنۍ، بوٗزتھا؟ یِمن آسان صاحبن ہُنٛد ٹینشن، صاحبن ہُنٛد شرارت، پتہٕ کھالان اَسہِ پٮ۪ٹھ۔ اہن، ملکہٕ موت اوس مےٚ وَنیٛاوُے گۄڈٕنیتھٕے، بہٕ ہا چھُس جوان۔ تَتہِ نا اوسُے ایس ایس پی صٲب پانہٕ، تَتہِ اوس کُس تام ٹٮ۪نٛگہٕ کھور، تٔمی ییٚلہِ دِتۍ یِم چوب۔ اہن، یِم چھِ ایس پی او، یِم کَتہِ وانہِ؟ بہٕ چھُس دَپان، اَسہِ گٔژھ رینٛک ہُرٕنۍ۔ تو ترٛٹھ پیٚیہِ کھا پَتہٕ ہیٚکہِ کھا میٛانی مازٕ سۭتۍ رینٛک؟ تیٚلہِ کَرِ نہٕ مےٚ خۄشی پَنٕنۍ ایس ایچ او اَتی ساتھ۔ اَدٕ ییٚلہِ کوٚر یی، بہٕ چھُس دَپان، تَتہِ ہٮ۪ن یہِ کانٛہہ گژھِ ہا آباد۔ ہے، زہرٕ باد کَرنے، بہٕ دِمے نَکوارٮ۪ن ہٕنٛدۍ دَبہٕ دٲرِتھ۔ یارٕ ماجہِ دوٚپ، دَپُس کھنٛڈاب تھاو، یہِ کَرِ پَتہٕ سرٛان۔ مےٚ ہا کٔرٕن یِمن جوڑٮ۪ن دگ۔ ہے، 900 رۄپیہِ کھنٛڈاب، اَتھ ہا چھُ نوٗن آب پٮ۪وان لاگُن ژیٖٹِتھ۔ نا، نوٗن آب سۭتۍ نا مےٚ فرقٕے گژھان۔ کھنٛڈاب تھاو بیکلا، پتہٕ بیٚہمہٕ بہٕ نٮ۪بر کَنہِ، وٕچھو مٲج گن پٲج گن ما یی۔ وۄنۍ گژھکھو بیٚیہِ یور چکرس۔ ادو زہر بادو پیٚیی، ژٕ کر کٲم، نٮ۪بر کَنہِ رلاو سیٖمنٹ باٹہِ پانٛژھ 10، بیٚیہِ ترٛاوُس باجِر۔ ہوٚتٮ۪ن تھاو مےٚ کُنجس منٛز أنٛدۍ أنٛدۍ یپٲرۍ نا۔ اچھا۔ یُتھ نہٕ بہٕ ہِلِتھ وِلِتھ ہٮ۪کہٕ کینٛہہ۔ آ، مےٚ پَیی چھِ، ژےٚ بناوے بہٕ وۄنۍ قبرِستان أتھی۔ زہر باد کوٚرنی۔ ہے، کوٚرنی یور۔ یارٕ، أمِس کر ماجہِ آلو یوٗرۍ، دَپُس، یہِ چھُ دَپان یوٗرۍ وَن خبر ٲخری شاہ ما آسٮ۪س۔ اَوٕ ہا، بلکہِ کر ٲخٕر سان ترٛوونہِ۔ زَن مےٚ تہِ کُنی یا تہٕ زہر باد کٔرِنۍ کوٚر مےٚ بِہار۔ نہ چھُ أمِس میون اے تران فِکرِ تہٕ نہ الف۔ عبدالرشید، ہاں۔ بلا رہے تھے آپ، کیا بات ہے؟ زخمی کیسے ہو گیا؟ پولیس نے مارے، بولا ابھی۔ کیوں مارے؟ مےٚ پٔپھِل گٔیے، نارٕ ترٛٹھ ؤژھ مےٚ، ترٛیٚیہِ لٹہِ ووٚن مےٚ۔ مےٚ چھُنہٕ تران فِکری، مےٚ کۄس بِہٲرۍ زَٹ گٔیے، یَزان وۄنۍ دِمہٕ ہا یہِ کھُلا۔ تہٕ چھُے بوے، بویَس ترٛےٚ ہَتھ۔ تِمَے مےٚ یوٗرۍ یِن، تِمَے مےٚ ٹٲٹۍ آنچار کَران لالوٗ پرساد ہٮ۪تھ۔ بویِس کُس ووٚن بولو، بویِس، بویِس؟ بایَن چانہِ گولہِ۔ اَکہِ کھنٛڈاب رَلاوو۔ کھنٛڈاب کیا ہوتا ہے؟ کھنٛڈ۔ ہاں۔ پانی۔ اچھا۔ کھُڑ کھُڑ کیا ہوتا ہے؟ یہ کھش کیا ہوتا ہے؟ ژھانٛٹھ، دُمبُک۔ دُمبُک مطلب؟ چھلانٛگ، چھلانٛگ۔ آ۔ In the water. ژٕ مارے گا چھلانٛگ؟ آ۔ آ۔ ژٕ کِس کُن پھٹے گا کلہٕ تتہِ؟ باٹہِ منٛز چھِ مےٚ ژھانٛٹھ وایِنۍ، زہر باد کوٚرنی۔ جاؤ، رکھو۔ میں رکھوں گی پانی، مگر کچھ کاروبار وغیرہ کرو۔ کیا کاروبار کریں گے؟ بیکاری، بیکاری ہو گئی نا زیادہ۔ ہاں، بیکاری ہو گئی۔ کیا کریں گے؟ ہڑتالس منٛز وۄنۍ چھُ گری بِہُن۔ کچھ الٹا سیدھا کام ہی کرو، چرس ورس وغیرہ۔ اے نارٕ ترٛٹھ پیٚیی۔ پیسہ نہیں۔ کیا چرس پیئیں گا؟ مےٚ یِوان سگریٹ سۭتۍ یور تہٕ چرس چم۔ نہیں، تم کو نہیں پینا ہے۔ تیٚلہِ؟ بیچنا ہے اس کو۔ اَتہِ چھُ یہِ تُلِتھ کینٛہہ؟ مےٚ باسان ژٕ چھَکھ آسان تُلنہِ۔ میں جاتی ہوں نا گاڑی میں لوگوں کے۔ ہے، زہر باد کوٚرنی، نیرِ کُن، بہٕ سونٛچہٕ پانے کینٛہہ کار۔ الٹے پٲٹھۍ پٲٹھۍ چھُ الٹسٕے رۄپَے بنان۔ مےٚ یی نہٕ مٮ۪نٛگہٕ وٕنہِ نیٖرِتھ، مگر آیڈیا چھُنہٕ یِوان کِہیٖنۍ۔ ژٕ کیٛاہ اوسُکھ وَنان؟ آیڈیا پڑیا، ژٕ اوسُکھ دَپان کینٛہہ تام الٹا سیدھا کار کرو۔ اہن، کینٛہہ کار چھُ کرُن۔ مگر مےٚ اوس گرٕ اکھ نظرِ۔ ہے، زہر باد کوٚرنی، خاندر ناو کرٕ بہٕ وۄنۍ۔ سُہ گرٕ ناو۔ تیٚلہِ؟ ییٚتہِ ہو ژوٗر کرو، أسۍ ہو کرو ژوٗرٕ کار۔ ژوٗر ہو؟ آ، بیٚیہِ کیٛاہ؟ نہ، یہِ گژھِ نہ پتہٕ شرمٕے ہِش، ییٚلہِ مےٚ کھکھرِ انن تہٕ دَپہِ محلہٕ وٲلۍ وٕچھن، دَپن ژوٗر یُتھ بُزرگ اِنسان۔ ہتو اورے چھِ سٲری اندر کُن، آز چھُ کورونا۔ یو، آز رٹہِ نہٕ کانٛہہ۔ آز ما رٹہِ کانٛہہ؟ دَپ، آ، ییٚلہِ رٹہِ کانٛہہ، بہٕ دَپکھ تٔمِس چھُ وایرس۔ ژٕ ترٛاو سورُے یہِ گرٕ کُس چھُتھ وٕچھمُت؟ ہتو عبدالغفارٕنۍ چھِنو۔ یِمو؟ اہن۔ زہر باد کٔرنی، گرٕ تہِ کیٛاہ چھُتھ وٕچھمُت؟ یِمن درٛاو کالہٕ کہوٲنی بوزان۔ یِم آے پتہٕ نیری ژےٚ تہِ۔ اے، زہر باد کوٚرنی۔ مےٚ نہ چھُنہٕ مَرُن حالا۔ دَپان مَرُن۔ پَتہٕ گژھو نو کامیاب ژورو نِش۔ آ، زہر بادو کَرِ اورو دَپان اورو چھِ نِوان، بیٚیہِ چھُ لگان 1.5 1.5 لَچھ أکِس أکِس پٮ۪ٹھ۔ وۄنۍ کَرو اورٕ یورٕ وۄتھو نیرو کارو کَرو سٹارٹ، ییٚتہِ چھکو ڈَنہِ کران لَگی ژوٗرو پَتہٕ ییٚتہِ کَرو وۄتھو البتہ۔ نیرو وۄتھو۔ یہِ نو سلام کَرٮ۪کھ تِمو منٛز کٲنٛسہِ سۭتۍ۔ ہَتو بناو کَرنہٕ وَرو۔ مگر گرٕ تہِ کیٛاہ چھُکھ روٚٹمُت؟ نو جانٕے۔ یورٕ چھِ زَن یِمن قبر گٔمٕژ سارنٕے۔ لوٚت لوٚت کر کتھ۔ وَٹہٕ یَپٲرۍ لوٚت لوٚت ژھانان، بہٕ چھُس ہُتٮ۪ن بٔٹھِس بِہِتھ۔ تُل لگے وارٕ وارٕ ؤٹۍ ژٕ۔ ییٚتہِ لگنایَکھ پانَس۔ نہ۔ کوٚر مےٚ اورٕ زہر باد۔ ہے گوٚبرا، کیٛاہ چھُکھ کران؟ نہ، وۄنۍ چھے قرار، مےٚ دوٚپ کھوژکھ ووژکھ ما۔ بَر یِم فِراک یَزار، فِراک یَزار۔ موزٕ کھۄر بٔرۍ زِ دۄشوَے ژوٗرِ منٛز نہ چھُ آسان کَتھ کَرٕنۍ۔ اگر آوٕے یورٕ کانٛہہ پَلو تھٲوزِ أتھی، دٔپۍزٮ۪کھ أسۍ آیے کورِ مانٛگہِ، بہٕ چھُس یَپارِ۔ اَہَن، مے پَے چھِ۔ زمانَے پوٚک نہٕ ہمدم، توتہِ کیٛاہ گوٚو تٔمِس؟ تُہۍ کَم؟ السلام علیکم۔ وعلیکم، تُہۍ کوٚت یور؟ تُہۍ کَم؟ تُہۍ کَم چھِو؟ نہ حظ، ژٕ ؤنِو تُہۍ کَم؟ بہٕ چھُس میٲنِس گرس منٛز۔ بہٕ حظ مٲلِک۔ نہ، کَمیُک؟ پننہِ گرُک۔ کَتہِ؟ یور کوٚت؟ ییٚتی، گرِ۔ نہ، یور کوٚت؟ یہِ کُہُنٛد؟ سون۔ یہِ چھُ تُہُنٛد۔ أسۍ آیے کورِ مانٛگہِ۔ کَمَن؟ تۄہہِ۔ نہ، اَسہِ نَے کوٗرٕے۔ نیٚچوٗ۔ اَسہِ نَے چھُیی۔ گاو چھوا؟ اَوا۔ تٔمۍ سٕے۔ کیٛاہ، کورِ منٛز؟ اَسہِ چھُ دانٛد گوٚمُت واران تٔمِس پَتہٕ پَتہٕ۔ سُہ چھُ دۄہَے آسان وَنان، یوٚتام نہٕ مےٚ تٔمِس سۭتۍ کٔرِو، بہٕ دِمہو نہٕ، مگر دۄد کَتہِ دِ دانٛد؟ سُہ چھُ وَنان، بہٕ نیرو نہٕ نٮ۪برٕے۔ ہے، ژٕ وَن سیوٚد سیوٚد، ژٕ چھُکھ کُس تہٕ یور کوٚت؟ السلام علیکم، بہٕ گوس عبدالرشید ولول۔ ہاں؟ بہٕ گوس عبدالرشید ولول۔ بہٕ بَرَکھ لواسَس منٛز ییٚتی۔ ولول کوٚت چھُکھ؟ مےٚ کوٚر سورُے سامان، پَکھ نیر وۄنۍ۔ برباد کوٚر ژٕ مےٚ۔ کُس چھُکھ ہَتو؟ یہِ کُس؟ یہِ گوٚو مےٚ نیٚچوٗ۔ اچھا۔ أمۍ سۭتۍ دیُت آز بہٕ اَصلی۔ تُہۍ کیٛاہ دٔلیٖل ہَتو؟ یہِ چھُ وَنان اورٕ بدلٕے کیٛاہ تام، تُہۍ کَتہِ یور؟ کورِ مانٛگہِ آیے، کورِ مانٛگہِ۔ نہ، نہ، چھے کوٗرٕے نَے چھِ ییٚتہِ۔ بہٕ آیَس مٲلۍ مانٛگہِ، مےٚ پیوٚو وانہِ آز۔ تُہۍ کَم فحش کلام چھِو کران؟ تُہۍ مو پاورٕ؟ نہ۔ ہاں۔ أمِس گٔیاو سکوٗٹی پٮ۪ٹھ ایٚکسیٖڈنٛٹ۔ ہاں۔ پَتہٕ أمِس مٮ۪نٹَلَس ٹاس، یہِ چھُ وۄنۍ اَناپ شَناپ وَنان۔ اچھا، ٹھیٖک۔ اَوا۔ اوٗلا۔ وٕچھان چھِو نا تُہۍ أمِس کٕم قٕصہٕ چھِ؟ ٹھیٖک۔ ژےٚ کیٛاہ ژوٚلمُت چھُ ٹھیلہٕ؟ یہِ کیٛاہ؟ یہِ چھُ سامان اوس اَسہِ یہِ۔ یہِ چھُ پَننُے؟ اَہَن حظ، یہِ چھُ پَنُن۔ مگر مےٚ باسان، یہِ چھُ سون۔ نہ، وۄنۍ ہیٚکہِ۔ اَتھ ہیٚکہِ لوٚٹ ٲسِتھ، تُہُنٛد باقٕے چھُ سونُے۔ یہِ چھےٚ سۄنہٕ سٕنٛز چین، یہِ مےٚ اوترٕ أنۍ نۄشہِ۔ ہاں؟ پھٕٹیو گردٕنۍ۔ یہِ کیٛاہ گوٚو تورٕ زہر باد؟ ؤتھِو لگے تھوٚد۔ أسۍ کرو ایٚگزرسایز رژھ کھنٛڈ۔ ؤتھِو۔ ایٚگزرسایز چھِ کرٕنۍ، یہِ ناو لایٹ۔ مےٚ آو کورونا ییٚمہِ سۭتۍ یوٚت یی۔ ژےٚ چھُو کورونا؟ مےٚ آو کورونا۔ گٔژھِو، گٔژھِو گرٕ، نِیِو، نِیِو۔ اچھ، مےٚ کیٛاہ چھُ؟ نِیِو، نِیِو، نِیِو ٹھیلہٕ۔ یہِ کیٛاہ لوٚگ اَتھ مےٚ وول تاوَن۔ وایرسس تہِ تُلُکھ غلط فٲیدٕ، لُکو لٲج ژوٗرٕ کرنہِ، خۄدایا۔ کرن تہِ کیٛاہ مگر، ہاں؟ ذٔریعے بچو۔ یۄس یہِ بٔڑ المٲرۍ چھو تۄہہِ، ہاں۔ اَتھ روٗز اَسہِ وٕچھنَے۔ اَتھ چھُ مُلاق، اَتھ۔ اَمِچ کۄنٛز دِیِو۔ أتھی آسہِ، أتھی نیر لگے وٕچھوس۔ اَتھ چھو تۄہہِ رُت وٕچھنَے۔ نیٖرِو، نیٖرِو۔ ژوٗر تہِ آیہِ ماڈٲرٕن زمانہٕ کہِ یِم چھِ مے وَنان کۄنٛز کَتہِ چھُ۔ وۄنۍ ہیٚکہِ اِنسان کیٛاہ، اورٕ چھُ کورونا وایرس، وۄنۍ کیٛاہ وَنہِ؟ ترٛٹھ یِہِنٛدِس گرس تہِ۔ اورٕ گژھِ گولہِ یپٲرۍ۔ لمحہ پیچھے۔ بہار کے لوگ اچھے۔ اچھا، اچھا۔ گاندھی جی کے کچھے۔ دوٚپمی۔ پھر کیا، کیا ہوتا ہے؟ نیر ماجہِ دوٚپ، دَپُس، کھنٛڈ آب تھاو، یہِ کَرِ پَتہٕ سرٛان۔ مےٚ ہا کٔرٕن یِمَن جوڑٮ۪ن دگ۔ جوڑٮ۪ن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ اَسہِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ تُہۍ چھِو پَتہٕے، لاک ڈاوُن گوٚو بیٚیہِ اَکہِ لَٹہِ، بیٚیہِ اَکہِ لَٹہِ مان ژٕ سختی ہِنٛدۍ دۄہ سانہِ خٲطرٕ۔ مگر یہِ چھُ اَسہِ پانَس کوآپریٹ کَرُن، اَسہِ چھُ کوآپریٹ کَرُن وٕنکٮ۪ن پُلیٖسَس سۭتۍ، اَسہِ چھُ کوآپریٹ وٕنکٮ۪ن کَرُن ڈاکٹرَن سۭتۍ، یِم زَن سانی موٗجوٗب چھِ وٕنکٮ۪ن کَران۔ تُہۍ وٕچھِو، اَکھ پُلیٖس وول، یِم چھِ پانہٕ بِہِتھ سڑکَن پٮ۪ٹھ تاپَس منٛز سانہِ موٗجوٗب، مطلب، أسۍ بیٚہمو گَرَن منٛز، أسۍ روزو سیف۔ اَسہِ پَزِ یِہُنٛد پالَن، اَسہِ پَزِ اَمیُک پالَن کَرُن، اَسہِ پَزِ گَرِ بِہُن۔ ماسکہِ ہَن چھِ یِوان 10 رۄپیَن، وۄنۍ سُہ چھُ اَسہِ فیشَن، 500-600 ہٕنٛز چھِ لاگان ماسکہٕ، 3000 ہٕنٛز چھِ، تَمیُک چھُنہٕ فٲیدٕ کینٛہہ، فٲیدٕ چھُ یَتھ ماسکہِ تہِ سُے، ہُتھ ماسکہِ تہِ سُے۔ اس لیے وۄنۍ کٔرِو یِمَن سۭتۍ کوآپریٹ، أنٛدرٕ کَنہِ بِہِو۔ پُلیٖس والٮ۪ن تہِ چھُس بہٕ اَکھ اپیٖل کَران کہِ بے وجہ مہٕ ٲسِن رَٹان کانٛہہ سڑکہِ پٮ۪ٹھ دِتِس چوب۔ گۄڈٕ پرٛژھِو وجہ، خبر کانٛہہ ما آسہِ مجبوٗری سبب درٛامُت، أمِس ما آسہِ کینٛہہ مجبوٗری۔ گۄڈٕ ٲسِو وٕچھان أمِس کیٛاہ دٔلیٖل چھِ۔ یہِ مہٕ کٔرِو، گُمنڈ مہٕ کٔرِو پننہِ نوکری ہُنٛد کینٛہہ۔ آ، بِلکُل، ییٚلہِ بے وجہ آسہِ درٛامُت تَمہِ ساتہٕ۔ گۄڈٕ چھِ أسۍ لُکن کران اپیٖل کہِ کوآپریٹ کٔرِو۔ حالا آیہِ یِم سختی ہِنٛدۍ دۄہ، یِم چھِ اَسی تامَتھ، اگر أسۍ گرِ بیٚہمو تہٕ یہِ ہیٚکہِ ژٔلِتھ جلدی بیٚیہِ۔ اگر أسۍ پانے کرو لاپروٲہی، أسۍ نیرو نٮ۪بر، أسۍ کرو کینٛہہ تامَتھ، دۄہس مِلاوو 10 سۭتۍ اَتھٕ، دۄہس کرو 10 سۭتۍ کَتھ، کیٛاہ پَتہ تَمہِ منٛز آسہِ اَکھ پازِٹِو، تَمہِ سۭتۍ لَڑن اَسہِ ڈِزیٖز، اَسہِ چھِ گَرِ بٲژ 10، گوٚو تِم گژھن پَگاہ بیٚیہِ کٲنٛسہِ ہُنٛد، یِتھ کٔنۍ پھٔہلہِ۔ اس لیے پَنُن پان تھٲیِو سیف۔ باقٕے اللہ حافظ۔